السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمدللہ والصلاة والسلام علی رسول اللہ وعلی آلہ واصحابہ اجمعین۔ اکھ ویڈیو کلپ گٔے حٲصِل مفتی مظفر قاسمی صٲبٕنۍ، یُس زن نعمان نوشہری سٕنٛدٮ۪ن اصوٗلن مُطابق چھُ جٲہِل سپدان، یُس زن الحمدللہ اسہِ پتہٕ ثٲبت تہِ کوٚر، کِتھ پٲٹھۍ چھُ نعمان نوشہری صٲب علی مرزاہس تہِ جٲہِل ونان اور تتھ زدس اندر چھِ پتہٕ یِہِنٛدۍ مفتی تہِ یِوان۔ سُہ چھُ بیان کران کہِ یُس ہسا نماز پران پران قرآن پٮ۪ٹھ تلاوت کران چھُ، چاہے امام چھا مقتدی چھا، أمۍ سٕنٛز نماز ہسا چھِ فاسد سپدان۔ سٲنۍ امام اعظم ابو حنیفہ سُنٛد فتویٰ ہسا چھُ یِہوٚے۔ تُہۍ بوٗزِو گۄڈٕ یتھ ویڈیوس اندر۔ بلکہ حضرت سیدنا امام ابو حنیفہ امام اعظم رحمۃ اللہ چھِ ارشاد فرماوان، اگر ہسا کٲنٛسہِ قرآن اتھس منٛز روٚٹ اور پتہٕ پوٚرُن، یا پٔتۍ کِنۍ سامع اوس، تٔمۍ روٚٹ قرآن اتھس منٛز، پتہٕ دیُتُن لُقمہٕ، امامن روٚٹ، امام سٕنٛز نماز تہِ ختم اور مقتدی سٕنٛز نماز تہِ گٔے کیٛاہ؟ یتھ ویڈیو کلپہِ اندر وٕچھوٕ تۄہہِ، مظفر قاسمی صٲب چھُ اسلاف امت یِم زن چھِ، صحابہ، تابعین، تبع تابعین، تِمن سارنٕے یک طرف تھٲیِتھ یہِ فتویٰ دِوان ابو حنیفہ سٕنٛدِ حوالہٕ رحمہ اللہ کہِ تِمو ہسا چھُ ووٚنمُت نماز چھِ فاسد گژھان۔ یہِ چھُ ونان کہِ یہِ ہسا چھُ نوٚو اکھ اجتہادا، یہِ ہسا چھُ نوٚو اکھ مسلہٕ، یتھ منٛز زن یِم لُکن ہٕنٛز نماز چھِ فاسد ژھٕنان کٔرِتھ۔ تُہۍ بوٗزِو یتھ ویڈیو کلپہِ اندر، یتھ منٛز زن سُہ ونان چھُ، یہِ ہسا چھُ نوٚو اکھ اجتہاد، نوٚو اکھ مسلہٕ۔ اور تِم چھِ یژھان یہِ ونُن کہِ یہِ ہسا چھُ شاید أزیُک اہل الحدیثو نوٚو اکھ مسلہٕ کھڑا کوٚرمُت۔ اس لیے یُس زن یہِ نوٚو پانے مجتہدو اجتہاد شروع کوٚر، یہِ چھُنہٕ ٹھیٖک اجتہادا کِہیٖنۍ تہِ نہٕ۔ خامخواہ اُمتس منٛز کوٚرُکھ نوٚو مسلہٕ کھڑا، یہِ چھُنہٕ قطعاً درست کینٛہہ، یِمن چھُنہٕ قطعاً تہِ نماز صحیح گژھان کِہیٖنۍ۔ کٔژ مسلہٕ گٔے؟ تُہۍ بوٗزِو یتھ ویڈیوس اندر کِتھ پٲٹھۍ چھُ یہِ شیخ الحدیث آسنہٕ کہِ باوجوٗد، اکہِ اَندٕ گوٚو شیخ الحدیث، مفتی، یُس زن ونان چھُ کہِ یہِ ہسا چھُ نوٚو اکھ اجتہاد۔ بہٕ چھُس ونان، واللہ، یِم پران کیٛاہ چھِ؟ یِم چھِنا پننٮ۪ن اکابر علماہن ہٕنٛز کتابن ہٕنٛز تہِ ورق گردٲنی کران؟ تُہۍ وٕچھِو گۄڈٕنِکِس نمبرس پٮ۪ٹھ، وٕچھِو تُہۍ، یُس زن یہِ ونان چھُ، یہِ ہسا چھُ نوٚو اکھ مسلہٕ۔ گۄڈٕ چھُس بہٕ یژھان ییٚمہِ چیٖزٕچ وضاحت کرٕنۍ کہِ یہِ چھُنہٕ کانٛہہ نوٚو کانٛہہ مسلہٕ کینٛہہ، یہِ چھُ ہمیشہ مُسلمانن ہٕنٛدٮ۪ن اعمالو اندر اکھ عمل روٗزمٕژ، تِم ٲسۍ یہِ اتھ پٮ۪ٹھ عمل کران، یعنی عمل کرٕنۍ جٲیز سپدان، یِم زن مانان۔ مثال، کتاب المصائب، یتھ منٛز زن محمد ابن مسلم چھُ بیان کران کہِ مےٚ ہسا پرٛژھ امام زہریس کہِ نمازِ منٛز ہیٚکیٛاہ امام قرات دوران مصحف پٮ۪ٹھ پٔرِتھ؟ تِم چھِ ونان کہِ لم يزل الناس منذ كان الإسلام يفعلون ذلك، کہِ مُسلمان ہسا چھِ ہر دورس منٛز روٗدمٕتۍ مُسلمان اتھ پٮ۪ٹھ عمل کران۔ یعنی ہمیشہ چھِ مُسلمانو اتھ پٮ۪ٹھ عمل کٔرمٕژ۔ اور ونان کُس چھُ؟ امام زہری رحمہ اللہ۔ امام زہریس برونٛٹھ کٕم مُسلمان آسن تِم، یِم زن اتھ پٮ۪ٹھ عمل ٲسۍ کران؟ کیٛاہ امام زہری چھا نوٚو اجتہاد تُہنٛدِ وننہٕ مُطابق؟ امام زہری کروک عٲلم چھُ؟ یہِ چھا أزیُک عالم؟ لہذا یہِ ونُن کہِ یہِ ہسا چھُ نوٚو اکھ اجتہاد چھُ بالکل خطا، بالکل غلط۔ پرٛٮ۪تھ کُنہِ صدی منٛز، پرٛٮ۪تھ کُنہِ یہِ ہسا یہِ وقتس اندر، پرٛٮ۪تھ کُنہِ دورس اندر چھِ مُسلمان اتھ پٮ۪ٹھ عمل روٗزمٕژ۔ یا یِتھے پٲٹھۍ وٕچھِو تُہۍ، یِموٕے ہوت نہٕ کینٛہہ، امام ایوب سختیانی رحمہ اللہ، تِم چھِ مصنف ابن ابی شیبہ منٛز ونان کہِ كان محمد لا يرى بأسا أن يؤم الرجل القوم يقرأ في المصحف، کہِ امام محمد بن سیرین ہسا چھُ، سُہ اوس دپان اتھ چھُنہٕ کانٛہہ پرواے کہِ امام ہسا ہیٚکہِ انسان کٔرِتھ دورانِ امامت، سُہ ہیٚکہِ تلاوت قرآن تتھ پٮ۪ٹھ کٔرِتھ مصحف پٮ۪ٹھ۔ امام ابن سیرین، یہِ کَرُک اجتہاد چھُ؟ یہِ چھا أزیُک؟ یا یِتھے پٲٹھۍ وٕچھِو تُہۍ، امام شعبہ چھُ، امام حکم بن عتیبہ چھُ، یِمن نِش تہِ چھُ یِوان پرنہٕ، یہِ ثٲبت گژھان کہِ یِم ہسا چھِ امہِ چیٖزٕکۍ قٲیِل۔ حسن بصری، محمد بن سیرین، عطا بن ابی رباح، یحییٰ بن سعید الانصاری، یِم سٲری چھِ دپان، اتھ منٛز ہسا چھُنہٕ کانٛہہ پرواے، یہِ ہسا ہیٚکہِ اکھ انسان ہیٚکہِ دورانِ امامت، دورانِ نماز قرآن مجید پٮ۪ٹھ تلاوت کٔرِتھ۔ اور یِتھے پٲٹھۍ وٕچھِو تُہۍ، امام مالک رحمہ اللہ، تِمن نِش تہِ چھُ کتاب المصاحفس اندر، لا بأس بذلك، اتھ منٛز ہسا چھُ کٕہٕنۍ تہِ پرواے، انسان ہسا ہیٚکہِ اتھ پٮ۪ٹھ عمل کٔرِتھ۔ امام ایوب سختیانی، تِم تہِ چھِ بیان کران۔ علامہ عینی چھُ بیان کران عمدۃ القاریس اندر کہِ ابن سیرین، حسن بصری، حکم، عطا بن ابی رباح، یِم ہسا چھِ امہِ چیٖزٕکۍ قٲیلن۔ المغنیس اندر چھُ احمد بن حنبل اوس امہِ چیٖزُک قٲیلن۔ امام مالک چھُ فتویٰ دِوان۔ لہذا یہِ ونُن کہِ یہِ ہسا چھُ نوٚو اکھ اجتہاد، یہِ چھُ مفتی صٲبس اکھ جہالت، یۄس زن نہٕ جہالت ورٲے کانٛہہ ہیٚکہِ انسان ؤنِتھ، چھُ بالکل لا علمی۔ امہِ پتہٕ وٕچھِو، یہِ چھُ ونان، ہے، چلو مانو، امامس خٲطرٕ گوٚو ثٲبت حدیث عائشہ یُس زن چھُ، حدیث ذکوان یا ذکوان یُس زن عمل چھُ کران صحیح بخاریس اندر، مگر تمہِ پتہٕ یہِ حظ چھُ امامس خٲطرٕ، مقتدیس کیُتھ کتہِ اوٚنُتھ؟ یہِ قرآن کس چھُ اتھس منٛز، مقتدیس کِنہٕ امامس؟ اگر رٹہِ امہِ حساب، تیٚلہِ کتھ چھُ رٹُن؟ ییٚتہِ کُس رٹان؟ دوس مُختصر کتہِ چھُ لیکھِتھ تاونس؟ اگر یہِ بخاری ہٕنٛزٕے رٹکھ ژٕ، اتھ منٛز کس چھُ لیکھِتھ؟ امامس۔ نہ کہِ کس؟ مُختصر۔ أمۍ کیٛاہ کوٚرنس؟ أمۍ دیُت مُختصر اتھس منٛز قرآن۔ اگر اتھ حدیث پٮ۪ٹھ چھُ یہِ عمل کرُن، یہِ قرآن کس چھُ دیُن اتھس منٛز؟ امامس۔ ژےٚ کس دیُتُتھ؟ وَن سا، یہِ کتہِ اوٚنُتھ ژےٚ؟ یہِ عقلا چلٲوٕتھ ژےٚ، یہِ قیاسا کوٚرُتھ ژےٚ، یہِ پنُن چلووُتھ ژےٚ، وَن سا کتہِ اوٚنُتھ ژےٚ؟ یہِ تہِ اوٚن اَسہِ صحابہن نِشی۔ تُہۍ وٕچھِو، صحابہو کٔر اَتھ پٮ۪ٹھ عمل۔ أکۍ صحابیَن تہِ چھُنہٕ اَتھ بارَس اندر کینٛہہ مُخٲلِف بیان کوٚرمُت، یُس زَن ثٲبِت کران چھُ کہِ یہِ ہسا چھُ بالکل درست۔ یہِ مُقتدیَس خٲطرٕ کَتہِ چھِ اہل الحدیث اَنان؟ تُہۍ وٕچھِو، انس رضی اللہ تعالیٰ عنہ نِش چھُ مصنف ابن ابی شیبہس منٛز، سنن کبریٰ بیہقیس منٛز صحیح سند سان، انس رضی اللہ تعالیٰ عنہ اوس امامت کران اور أمِس اوس پٔتۍ کِنۍ غلام، سُہ اوس یہِ ہسا یہِ قرآن مجید رٔٹِتھ لُقمہٕ دِوان حضرت انس رضی اللہ عنہ، ییٚمہِ ساتہٕ تِمن ضروٗرت ٲس پٮ۪وان۔ اتھ منٛز چھُنہٕ کٲنٛسہِ صحابہن مخالفت کٔرمٕژ۔ اور یِم چھِ، تُہۍ وٕچھِو ییٚمہِ ساتہٕ زن یِم چیٖز، امہِ پتہٕ یِن کومنٹن منٛز یِم جٲہِل فضوٗل کومنٹ کرنہٕ خٲطرٕ، تُہۍ نہ چھِو صحابہن، موقوف صحابہ حجتٕے مانان۔ یہِ چھُ مُتفق دیوبندین تہِ، اہل الحدیثن نِش تہِ، بریلوین نِش تہِ، کہِ موقوف ییٚمہِ ساتہٕ زن مرفوعس مُخٲلف آسہِ، اتھ پٮ۪ٹھ چھِ مےٚ تفصیٖل دِژمٕژ، انشاءاللہ دِمو تہِ آیِن انشاءاللہ۔ ییٚلہِ موقوف مرفوعس مُخٲلف آسہِ، تَمہِ ساتہٕ چھُنہٕ موقوف یہِ ہسا حجت آسان کینٛہہ۔ یِتھ پٲٹھۍ زن خزانہ سننس اندر چھُ لیکھِتھ کہِ موقوف اگر مرفوعس مُخٲلف آسہِ، تیٚلہِ چھُنہٕ سُہ حجت، یہِ ہسا یہِ حجت آسان کینٛہہ۔ مگر یِتھُے موقوف، یہِ چھُنہٕ مرفوعس مُخٲلف کینٛہہ۔ نمبر 2، اتھ صحابی چھِنہٕ اتھ پٮ۪ٹھ کانٛہہ اعتراض کران کینٛہہ، لہذا چھُ بالکل درست۔ اگر مُقتدی تہِ رٹہِ، یہِ اوٚن اَسہِ کٕمن نِش؟ یِمنٕے صحابہ نِش۔ امہِ پتہٕ وٕچھِو تُہۍ، ییٚمہِ ساتہٕ یِم برونٛٹھ پکان چھِ، یِم چھِ کینٛہہ دلائل دِوان۔ گۄڈٕ کرو أسۍ یِمن دلائلن ہُنٛد تذکرٕ۔ اور یاد تھٲیزیو، یہِ چھُ سُہ مسلہٕ، یتھ مسلس منٛز دیوبندی مقلد یِم تہِ آسن، تِمن نِش اکھ دلیل چھنہٕ کینٛہہ، تِم چھِ عاجز یتھ مسلس اندر۔ البتہ تِم چھِ کینٛہہ شبہات قٲیِم کران، یِتھ پٲٹھۍ زن مظفر صٲب اتھ ویڈیوس اندر شبہات چھِ قٲیِم کٔرمٕتۍ۔ دلائل یِم تِمو دِتمٕتۍ چھِ، گۄڈٕ وٕچھِو تُہۍ تِم دلائل کیٛاہ چھِ دِوان۔ گۄڈٕنِچ دلیل چھِ تِم دِوان کہِ حضرت عمر رضی اللہ تعالیٰ عنہ، گۄڈٕ چھِ کران عمر رضی اللہ عنہ ہسا چھِ خلیفہ راشد، علیکم بسنتی و سنت الخلفاء الراشدین۔ حالانکہ یہِ چھُ تیٚلہِ ییٚلہِ زن سنت خلفاء راشدین ثٲبت گژھِ۔ تُہۍ بوٗزِو دلیل کیٛاہ چھِ تِم دِوان۔ اور تَمہِ پتہٕ وٕچھو أسۍ بیٛاکھ مسلہٕ۔ حضرت عمر فاروق چھُ خلفاء راشدین منٛز۔ حضرت ابن عباس رضی اللہ تعالیٰ عنہ ونان چھِ، ابن عباس حضرت عمر فاروقس منع کران، قرآن مہ سا تُلِو اتھس منٛز، پتہٕ مہ پٔرِو قرآن تُہۍ، نمازِ منٛز یی نہٕ قرآن اتھس منٛز تُلُن، یہِ کُس کران منع؟ وۄنۍ چلیا أمِس زکوان صٲبُن کِنہٕ یہِ چلہِ حضرت عمر فاروق صٲبُن؟ کیٛاہ سونٛچہِ؟ اور حُکُم چھُ آمُت خلفاء راشدین پٮ۪ٹھ کٔرِو کیٛاہ؟ اقتدا۔ حالانکہ مفتی صٲبُن چھُس بہٕ ونان کہِ کم سے کم گژھن گۄڈٕ تِم پننہِ رٮ۪وایتہٕ وٕچھِنۍ تہِ، یِم چھا اتھ مُقابل کہِ تُہۍ ہیٚکِو صحیح بخارِس، صحیح بخاری رٮ۪وایتہٕ چھِ ونان ہے، یہِ ہسا چھِ تعلیقن امام بخارین أنمٕژ، اتھ چھنہٕ کانٛہہ تیٖژاہ اہمیتا وہمیتا آسان۔ تَتھ بخارین أنۍ، تَتھ أنۍ امام بخاری رحمۃ اللہ سند، تِمن چھِ أسۍ ونان تعلیقات۔ کیٛاہ چھِ ونان أسۍ؟ تعلیقاتن چھُنہٕ تیوٗت وزن آسان، یوٗت وزن چھُ آسان یِم زن سندِ سان حدیث آسان۔ اچھا، اگر نہٕ اتھ اہمیت چھِ کِہیٖنۍ، یۄس ژےٚ رِوایت بیان کٔرٕتھ، اتھ چھا اہمیت؟ ییٚلہِ کہِ زن حدیث، یُس زن چھُ زکوان سُنٛد زن عمل چھُ، حضرت عائشہ رضی اللہ امامت کرنہٕ وِزِ، تتھ چھُ امام نووی تہِ صحیح ونان، حافظ ابن حجر عسقلانی تخلیق و تعلیقس منٛز صحیح ونان۔ اتھ چھنہٕ اہمیت یِمن نِش کِہیٖنۍ۔ یُس تۄہہِ بیان کٔروٕ، اتھ چھا اہمیت؟ تُہۍ وٕچھِو، اتھ منٛز چھُ اکھ راوی اکھ، نہشل ابن سعید، تٔمِس مُتعلق چھُ حافظ ابن حجر عسقلانی تقریب التہذیبس اندر بیان کران، ترجمہٕ نمبر چھُ 7198 منٛز، متروک وکذبہ اسحاق ابن راہویہ، یہِ ہسا چھُ متروک، یہِ ہسا، أمِس چھُ کذاب دپان کیٛاہ؟ اسحاق ابن راہویہ۔ اتھ چھا اہمیت؟ صحیح بخاری اتھ تعلیقس چھنہٕ اہمیت، مگر یتھ تُہنٛزِ موضوع روایتس چھِ اہمیت۔ انا للہ و انا الیہ راجعون۔ یا یِتھے پٲٹھۍ وٕچھِو تُہۍ، میزان الاعتدالس اندر چھُ حافظ ذہبی رحمہ اللہ بیان کران کیٛاہ؟ نہشل ابن سعید البصری عن ضحاک ابن مزاحم، کیٛاہ چھُ ونان کیٛاہ؟ قال اسحاق ابن راہویہ کان کذابا، یہِ ہسا اوس اپزیور جھوٹا۔ اور امین اوکاڑوی صٲب چھُ دپان، جھوٹوں کی روایتیں جھوٹے ہی پیش کرتے ہیں۔ گوٚو امین اوکاڑوی سٕنٛدِ اصوٗل مُطابق چھُ مظفر قاسمی صٲب کیٛاہ سپدان؟ وۄنۍ اگر بہٕ وَنہٕ یِہنٛدٮ۪ن مُقلدن اَنٛدٕ بغدن چھِ پتہٕ شرارت کھسان، جھوٹوں کی روایتیں جھوٹے ہی پیش کرتے ہیں۔ نتیجہٕ کٔرۍزیو وۄنۍ پانے اخذ۔ یا یِتھے پٲٹھۍ چھِ یِم دوٚیِم دٔلیٖل دِوان۔ دوٚیِم دٔلیٖل ییٚمہِ ساتہٕ یِم دِوان چھِ، تُہۍ وٕچھِو، گۄڈٕ بوٗزِو تُہۍ أمۍ سٕنٛدِ حوالہٕ بیان کیٛاہ چھِ یِم کران۔ اور پتہٕ پکھ تہٕ بیٛاکھ مسلہٕ سۭتۍ۔ ژٕ وٕچھ تہٕ مسلہٕ یاد کہِ اَکہِ دۄہ آو اکھ شخص، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نہ حظ قرآن یاد روزان کِہیٖنۍ تہِ نہٕ، نمازِ منٛز کیٛاہ پَرٕ بہٕ؟ مےٚ ہیٚچھنٲیِو حظ۔ حضوٗرن دوٚپ، اچھا، ژٕ کر کٲم، کینٛہہ کلمات آس پران، ہیٚچھنٲیِن کلمات۔ لیکن یہِ ووٚن نہٕ سُہ قرآن تُل کتھ منٛز؟ تۄہہِ بوٗزوٕ یہِ رِوایت، مُفتی صٲب چھُ اَکہِ ساتہٕ ژھۄپہٕ اَتھ رِوایت بیان کران، ژھۄپہٕ تہِ گژھان۔ ییٚمہِ ساتہٕ یہِ ترجمہٕ چھُ لاگان کرُن، تٔمۍ شخصن کیٛاہ دوٚپ؟ تٔمۍ شخصن دوٚپ، مےٚ چھُنہٕ قرآن یادٕے روزان کِہیٖنۍ، بہٕ چھُس نہٕ قرآن پٔرِتھٕے ہٮ۪کان۔ تُہۍ وٕچھِو، یہِ کِتھ پٲٹھۍ چھُ اَتھ معنوی تحریٖف کران، اور یِم پٲٹھۍ چھِ پنٕنۍ دٔلیٖل دِوان۔ کیٛاہ دٔلیٖل دِنۍ اہل العلمُک؟ یِمن چھِ یِمے موضوع رِوایتہٕ، تحریٖف شُدہ رِوایتہٕ۔ اَدٕ ہیٚکہِ، بیٚیہِ چھِ یِم، تعجب چھُ واللہ مےٚ گژھان، اہل حدیٖثن چھِ یِم درٛٲمٕتۍ سمجھاونہٕ قرآن و حدیٖث۔ یِمن اہل الحدیٖثن ہُنٛد مذہب قرآن و حدیٖث چھُ۔ اور مُقلدس چھُنہٕ مذہبٕے قرآن، یہِ چھُ درٛامُت سمجھاونہِ اہل الحدیٖثن قرآن و حدیٖث۔ قرآن و حدیٖث سمجھو اہل الحدیٖثن نِش۔ یُس تۄہہِ یہِ رِوایت بیان کٔروٕ، اَتھ چھا یی معنی کہِ تٔمۍ دوٚپ کہِ مےٚ نہ اوس قرآن یاد روزان؟ حالانکہ یِہے رِوایت چھِ سُنن، یہِ چھُ ابو داوٗد کہِ حوالہٕ بیان کران، "إني لا أستطيع أن آخذ من القرآن"، مےٚ نہ سا چھُنہٕ استطاعت بہٕ رَٹہٕ قرآن منٛز، مگر کیٛاہ استطاعت چھَنہٕ؟ صحیح ابن خزیمہس منٛز چھِ یِہے رِوایت، یِہے چھِ دارقطنیَس منٛز تہِ، یِہے چھِ مستدرک حاکمس منٛز تہِ، یَتھ منٛز وضاحت سان چھُ راوی وَنان کیٛاہ، یہِ شخص وَنان، "فإني لا أقرأ"، اور ترجمس منٛز تہِ کیٛاہ چھِ یِم بیان کران کہ مجھے قرآن، کیونکہ میں قرآن نہیں پڑھ سکتا، "إني لا أقرأ القرآن"، بہٕ نہ سا ہٮ۪کہٕ نہٕ قرآن پٔرِتھ کینٛہہ۔ ییٚلہِ نہٕ سُہ شخص قرآن پٔرِتھٕے ہیٚکہِ ہا، ییٚلہِ تٔمِس وۄتھنُے اوس قرآن، تٔمِس کیٛاہ دَپہِ ہا رسول صلی اللہ علیہ وسلم، "نیر سا پَر سا قرآن مصحف پٮ۪ٹھ"؟ سُہ دَپان، "مےٚ چھُنہٕ استطاعتٕے، نہ چھُم یہِ استطاعت چھُنہٕ مےٚ قرآن مجیٖد پٮ۪ٹھ تہِ پَرنَسٕے۔" اور یِم چھِ معنوی تحریٖف ہُہ کران اور اَمہِ پَتہٕ چھِ دَپان، ہے، تٔمِس اوس قرآن یادٕے۔ یہِ چھُ بالکل غلط۔ نمبر اکھ۔ نمبر زٕ، کہِ وۄنۍ ما دَپہِ کانٛہہ، دَپہِ، ہے، یہِ چھُ تُہُنٛد ترجمہٕ، یِہوٚے ترجمہٕ چھُ عبدالحمید سواتی دیوبندی نمازِ مسنونس اندر کران کہِ تٔمِس نہ سا اوس نہٕ یہِ طاقتٕے، سُہ کیٛاہ ہیٚکہِ قرآن پٔرِتھ۔ لہذا وۄنۍ یہِ سوال کرُن کہِ تٔمِس کیٛازِ دیُت نہٕ نبی اکرم صلی اللہ علیہ وسلم، ییٚلہِ تٔمِس قرآن پرنس طاقتٕے اوس، تٔمِس اوس نہٕ قرآن ہٮ۪کان اوس سُہ پٔرِتھٕے، سُہ کِتھ پٲٹھۍ دَپہِ ہے نبی اکرم صلی اللہ علیہ وسلم تِمن، "نیر سا، کر سا کٲم، ژٕ پَر سا قرآن پٮ۪ٹھ"؟ نمبر زٕ۔ نمبر ترٛےٚ چھُس بہٕ وَنان، یہِ رِوایت چھا تُہۍ نِش صحیح؟ بذل المجہوٗدس اندر چھُ خلیل احمد سہارنپوٗری صٲب دپان کہِ اتھ منٛز ہسا چھُ اکھ راوی ابو خالد، سُہ ہسا چھُ یخطی کثیرا، سُہ چھُ، یہِ ہسا یہِ کثیر الخطا۔ کثیر الخطا کۄس جرح چھِ تۄہہِ نزدیٖک؟ یہِ چھا جرح مفسر کِنہٕ یہِ چھُ غیر مفسر؟ اور نمبر زٕ چھُ ونان وکان یدلس، سُہ ہسا اوس مدلس تہِ۔ بیٛاکھ ہسا چھُ ابراہیم ابن عبدالرحمن، سُہ ہسا چھُ بالکل ضعیف۔ اور امہِ پتہٕ کیٛاہ چھُ ونان؟ فالحدیث ضعیف، پس یہِ حدیث ہسا چھُ ضعیف۔ یُس حدیث تۄہہِ نِش ضعیف چھُ، اور ضعیف آسنہٕ پتہٕ معنوی تحریف کٔروہس۔ اور امہِ پتہٕ چھُ یہِ تہِ تھاوُن یاد کہِ نمازِ مسنونس منٛز ترجمہٕ تہِ کیٛاہ چھُ، یا ضعیف چھِ، تحریف شُدہ روایت کِتھ پٲٹھۍ چھُو تُہۍ اَسہِ نِش بیان کران؟ کیٛاہ تُہی چھِو دَپان یہِ چھِ روایت ضعیف؟ امہِ پتہٕ کِتھ پٲٹھۍ چھُو اہل حدیثن دَپان یہِ کیٛاہ ہسا چھُ سٲنۍ دٔلیٖل؟ بہرحال، یہِ روایت تہِ چھَنہٕ اَسہِ کانٛہہ مُخٲلِفن کینٛہہ، اَتھ چھِ یہِ معنوی تحریف کران۔ نمبر زٕ چھَنہٕ یِمن نِش یہِ صحیح، مگر وٕنکٮ۪ن کیٛاہ کرن، مجبوٗر چھُ، اہل الحدیثس چھُ جواب دیُن، منہج محدثین کِس فالوورس چھُ جواب دیُن۔ اور تِم چھِنہٕ کِتھ پٲٹھۍ گژھن ییٚلہِ شُبہاتو سۭتۍ یہِ سیٹسفاے، اَوَے چھِ یِم تحریف شُدہ موضوع روایت اَنان، اہل الحدیثن ہسا دِمو جواب۔ اَمہِ پتہٕ وٕچھِو تُہۍ، ترٛیٚیِم دٔلیٖل چھِ یِم دِوان کہِ ابن عباس ہسا چھُ وَنان، یہِ ہسا چھُ مکروہ رضی اللہ عنہ۔ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، یہِ اوس رئیس المفسرین۔ کیٛاہ اوس؟ رئیس المفسرین اوس۔ لیکن أمۍ تہِ اوس ونان مکروہ چھُ۔ قرآن مہ تُلِو اتھس منٛز کینٛہہ، پتہٕ مہ پٔرِو تُہۍ نمازا یِتھ کٔنۍ۔ اگر وۄنۍ مکروہ چھُ، اَکہِ ییٚمہِ امام اعظم یہِ ہسا چھُ فاسد، تیٚلہِ ترٛٲیِو ابو حنیفہ سُنٛد قول ژھٕنِو ترٛٲیِتھ، أمِسٕے ابن عباس رضی اللہ عنہ سٕنٛدِس قولس پٮ۪ٹھ کٔرۍتو عمل، یُس ونان چھُ یہِ چھُ مکروہ۔ اور مکروہ آسنہٕ سۭتۍ گژھِ سُہ ناجٲیز۔ نماز منٛز ٹوٗپۍ نہ لاگٕنۍ چھِ دَپان تُہۍ یہِ ہسا چھُ مکروہ، مگر کانٛہہ انسان نماز پرِ ٹوپہِ ورٲے، تٔمِس چھا لۄٹاوٕنۍ سۄ؟ کِہیٖنۍ۔ یا یِتھَے پٲٹھۍ چھُو تُہۍ وَنان رفع الیدین کَرُن ہسا چھُ مکروہ۔ کینٛہہ چھِ دَپان یِم ہسا چھِ، کینٛہہ چھِ یہِ تہِ فتویٰ دِوان، یہِ ہسا چھُ مکروہ۔ مگر اگر اِنسان نٮ۪مازِ منٛز رفع الیدین کَرُن چھُ، أمِس چھےٚ نٮ۪ماز دۄہراوٕنۍ۔ یِتھَے پٲٹھۍ یُس اِنسان، اگر یہِ مکروہٕے مانون، یُس اِنسان نٮ۪مازِ منٛز قرآن پَرِ، نٮ۪مازِ منٛز قرآن پٮ۪ٹھ تِلاوت کَرِ، کیٛاہ تٔمِس چھےٚ پَتہٕ نٮ۪ماز دۄہراوٕنۍ؟ اگر تُہۍ مکروہ مٲنِو، تیٚلہِ چھَنہٕ دۄہراوٕنۍ سُہ کِہیٖنۍ۔ نمبر اکھ۔ نمبر زٕ، اَتھ دیٖتو کانٛہہ صحیح سندا، ابن عباس رضی اللہ تعالیٰ عنہ کَتہِ چھُ یہِ بیان کوٚرمُت؟ امہِ پتہٕ وٕچھِو تُہۍ اہل الحدیث یِم دلیٖل پٮ۪ٹھ استدلال کران چھِ، یا سلف الصالحین تمام یِم زن مےٚ گٔنٛزرٲے، کہِ محمد بن سیرین چھُ دپان کہِ اتھ منٛز ہسا چھِنہٕ مُسلمانو چھُ ہر دورس منٛز اتھ پٮ۪ٹھ عمل کٔرمٕژ۔ تِم ییٚمہِ ساتہٕ عائشہ رضی اللہ تعالیٰ عنہا امہِ حدیث پٮ۪ٹھ استدلال چھِ کران، دپان ہے یہِ ہسا چھُ تعلیٖقن منٛز امام بخاری، اتھ نہ سا کانٛہہ سندا وندا تیٖژاہ آسان کینٛہہ، اتھ نہ سا کانٛہہ تیٖژاہ طاقتہ واقتہ آسان کینٛہہ۔ تتھ بخارین أنۍ، تتھ أنۍ امام بخاری رحمۃ اللہ سند۔ تِمن چھِ أسۍ وَنان تعلیٖقات۔ کیٛاہ چھِ وَنان أسۍ؟ تعلیٖقاتن چھُنہٕ تیوٗت وزن آسان، یوٗت وزن چھُ آسان یِم زَن سندِ سان حدیث آسان۔ کینٛہہ۔ اگر نہٕ اکھ چھُ طاقت، تُہنٛزن یِمن ضعیف روایتن چھا طاقت؟ نمبر اکھ۔ نمبر زٕ ؤنۍتو مےٚ تُہۍ، ابن حجر تہِ چھُ تتھ صحیح ونان، حافظ نووی تہِ چھُ تَتھ صحیح وَنان۔ وۄنۍ ییٚمہِ ساتہٕ یہِ صحیح گٔے ثٲبِت، وۄنۍ چھا کانٛہہ طاقت کِنہٕ نہیں؟ اَمہِ پَتہٕ وٕچھِو تُہۍ، یِم چھِ وَنان کہِ زکوان اوسا پیغمبر؟ وَن سا یہِ زکوان کُس چھُ؟ پیغمبر چھا؟ اَدٕ چھُ غلام۔ کیٛاہ چھُ؟ غلام چھُ پیغمبر۔ آ، بالکل، زکوان چھُنہٕ پیغمبر کانٛہہ۔ البتہ تٔمۍ کٔر صحابہن ہٕنٛدِس دورس اندر سۄ کٲم، یتھ منٛز نہٕ کٲنٛسہِ صحابہن تٔمِس انکار کوٚر کینٛہہ۔ خصوٗصاً عائشہ رضی اللہ تعالیٰ عنہا چھَنہٕ تٔمِس کانٛہہ انکار اتھ پٮ۪ٹھ کران کینٛہہ۔ اگر یہِ تیُتھ کانٛہہ مسلہٕ آسہِ ہا، عائشہ رضی اللہ تعالیٰ عنہا کرِ أمِس بالکل انکار۔ چونکہ خبر یِم چھِ، یِمن ما چھُ سرفراز خان صفدر دیوبندی صٲبنہِ سُہ عقیدٕ، یُس تِمن یتھ سماع موتس منٛز چھُ لیوٗکھمُت، عائشہ رضی اللہ تعالیٰ عنہا سُنٛد اکھ موقف، اکھ روایت نقل کرنہٕ پتہٕ کہ عورت ناقص العقل ہوتی ہے۔ خبر تُہۍ ما چھِو ییٚتٮ۪ن تی یژھان وَنُن کہِ اگر نہٕ عائشہ رضی اللہ عنہا انکار کوٚرُس تہِ، یہِ ہسا ٲس نعوذ باللہ ناقص العقل۔ مگر تَمہِ پتہٕ باقیو صحابو نے کانٛہہ انکارٕے کوٚر تٔمِس۔ لہذا پیغمبر چھُنہٕ أسۍ مانان، البتہ یۄس عمل کٔرٕن، تَتھ عملہِ چھِ أمِس صحابہ، حضرت انس رضی اللہ تعالیٰ عنہ یا تمام صحابہ چھِ أمِس تَتھ پٮ۪ٹھ یہِ ہسا یہِ کانٛہہ اعتراض نہٕ کران اور سلف صالح عمل روٗزمٕژ، لہذا اَتھ عملہِ ہٮ۪کو نہٕ أسۍ کُنہِ تہِ پٲٹھۍ انکار کٔرِتھ کِہیٖنۍ۔ اَمہِ پتہٕ چھُ یہِ وَنان، دَپان، ہے، عمر رضی اللہ تعالیٰ عنہ ہسا دیُت 20 رکعتن ہُنٛد حُکُم، سُہ چھُنہٕ ماننٕے، اور زکوان سُنٛد چھُ مانان۔ اور ییٚلہِ ژےٚ چھِ وَنان، ژٕ 20 رکعت پتہٕ، دَپان، نہ، حضوٗرُن پَرِ نہٕ کینٛہہ، بہٕ مانہٕ عمر فاروق مانہٕ نہٕ بہٕ۔ پتہٕ ژٕ نہ چھُکھ نہٕ عمر فاروق ماننہٕ خٲطرٕ تیار، وۄنۍ کُس مانان چھُ ییٚتہِ ژٕ؟ یہِ گٔے چٲنۍ مسلہٕ کَتھ۔ حالانکہ یہِ چھُ بالکل بہتان۔ عمر رضی اللہ تعالیٰ عنہ چھُ 11 رکعتن حُکُم دیُتمُت۔ اہل الحدیث چھِ مانان، تُہۍ چھِو نہٕ مانان کینٛہہ۔ کیٛازِ چھِو نہٕ مانان کینٛہہ؟ تُہۍ چھِو پننہِ فقہ بچاونہٕ خٲطرٕ أتھۍ پٮ۪ٹھ عمل کرٕنۍ۔ لہذا یہِ طعنہٕ چھُنہٕ اَسہِ پٮ۪ٹھ، یہِ چھُ تۄہہِ پٮ۪ٹھ۔ اَمہِ پتہٕ چھِ دَپان کہِ نبی اکرم صلی اللہ علیہ وسلم ہسا فرموو، "صلوا کما رأیتمونی اصلی"، نماز پٔرِو تِتھ پٲٹھۍ زَن بہٕ اوسُس پران۔ کیٛاہ تِمو چھا زانٛہہ تُلمُت قرآنِ شریٖف؟ حالانکہ أسۍ چھِ دَپان یہِ ہسا چھِ جٲیِز، یہِ کٲم ہسا چھِ جٲیِز۔ أسۍ چھِنہٕ یہِ دَپان یہِ ہسا چھُ ضروٗری۔ رسول اکرم صلی اللہ علیہ وسلم کر تُل نعوذ باللہ ہوٗن تیٚلہِ نمازِ دوران؟ تُہۍ چھِو دَپان ہوٗن تُلُن ہسا چھُ جٲیِز۔ کر تُلُکھ؟ تُہنٛدِ فقہ چٮ۪ن کِتابن منٛز آداب چھِ لیکھِتھ کِتھ پٲٹھۍ تُلہِ سون ہونہِ بچہِ اگرے آسہِ، سُہ کِتھ پٲٹھۍ تُلہِ ہُن تُہۍ نمازِ منٛز تھوٚد؟ اَمہِ ساتہٕ کوٚت چھُ گژھان "صلوا کما رأیتمونی اصلی"؟ یا یِتھے پٲٹھۍ چھِ وَنان کہِ نبی ییٚمہِ ساتہٕ أمِس وۄنۍ تُلُن یہِ مصحف، أمِس ہسا چھِ وۄنۍ اَتھ پٮ۪ٹھ نظر ترٛاوٕنۍ، ہۄپٲرۍ چھِ نظر ترٛاوٕنۍ سجدس منٛز۔ اور تَمہِ پتہٕ وٕچھو، اگر دِکھ ژٕ قرآن رٹس وۄنۍ اتھس منٛز، گۄڈٕ تۄہہِ ژھُنُن ژےٚ اکھ سُنت کُس چھُ؟ گُلہِ گنٛڈُن۔ دوٚیِم کتھ، ژےٚ چھِ نظر ترٛاوٕنۍ کتھ جایہِ؟ سجدٕ منٛز۔ ژےٚ کتھ کُن چھِ نظر؟ قرآن شریف۔ بیٛاکھ سُنت چھُنہٕ یہِ۔ لہذا یہِ وَنُن کہِ سجدس منٛز یہِ اکھ سُنت یہِ چھوٗٹیو، اتھ گُلۍ چھِ گنٛڈٕنۍ، یہِ اکھ سُنت یہِ چھوٗٹیو، ییٚمہِ ساتہٕ تُہۍ ہوٗن چھِو تُلان، تَمہِ ساتہٕ چھوٗٹیو نہ یہِ۔ ییٚمہِ ساتہٕ تُہۍ وۄنۍ یہِ نظرِ مُتعلِق چھُ دَپان الاشباہ والنظائر، الاشباہ والنظائر، مےٚ چھِ جلد بٲزی منٛز گری پیٚمٕژ۔ الاشباہ والنظائر اندر چھُ یِمو واریاہ باضٲبطہٕ طور لیوٗکھمُت، اگرے کانٛہہ انسان مستورات ہٕنٛدِ شرم گاہس کُن نظر ترٛایہِ، تٔمۍ سٕنٛز نماز چھَنہٕ فاسد گژھان کِہیٖنۍ۔ نعوذ باللہ من غضب اللہ۔ قرآنِ مجیدس پٮ۪ٹھ ترٛایہِ نظر، تیٚلہِ چھےٚ أمۍ سٕنٛز یہِ ہسا یہِ سُنت چھوٗٹان سجدٕ کِس نظر، سجدس أمِس کیٛازِ چھَنہٕ سجدٕ گاہس پٮ۪ٹھ نظر؟ ییٚمہِ ساتہٕ وۄنۍ الاشباہ والنظائرس منٛز چھُ لیکھِتھ، "ولو نظر المصلی الی المصحف فسدت صلاته"، اگر نماز نظر ترٛایہِ مصحفس کُن، نماز چھس فاسد۔ لا الی فرج امرأة بشہوة، اگر زن شہوت سان پننہِ یِم مستورات ہٕنٛدِ شرم گاہس کُن نظر ترٛٲوٕن، تٔمۍ سٕنٛز نماز فاسد گژھان۔ نعوذ باللہ من غضب اللہ۔ اَمہِ ساتہٕ کوٚت چھُ تُہۍ سجدس منٛز نظر تھاونُک، یہِ سُنت کوٚت چھُ گژھان؟ لہذا یِم چھِ سٲری فضوٗل اعتراض، خام اعتراض۔ بہٕ وَنہٕ أمِس یی، تُہۍ دِیِو توفیٖق یِمنٕے فقہ چٮ۪ن کِتابن پٮ۪ٹھ عمل کرنس، یتھ منٛز زن تُہۍ یہِ چھِو امہِ قٕسمٕکۍ بکواسات لیکھان۔ اسہِ دِیِن توفیٖق أتھۍ صحیح بخاری کِس معلق روایت، یتھ معلق روایت سند بالکل صحیح چھِ، اور یۄس معلق روایت ذکوان رحمہ اللہ چھُ حدیث عائشہ رضی اللہ عنہس نِش کران، کانٛہہ صحابی چھُنہٕ مخالفت کران، انس رضی اللہ تعالیٰ عنہ چھُ سادن، سلف صالح اکھ جماعت چھِ اتھ پٔتۍ کِنۍ، اسہِ دِیِن أتھۍ پٮ۪ٹھ عمل کرنُک توفیٖق۔ اور امہِ پتہٕ چھُ اکھ اہم چیٖز یُس زن مےٚ ییٚتٮ۪ن مٔشِتھ گٔیو، یِم چھِ دپان ہے کنہِ پل کِتھ پٲٹھۍ تُل أمۍ ذکوانن؟ تُہۍ وٕچھِو کِتھ پٲٹھۍ چھِ یِم حدیثن رد کران۔ اللہ تعالیٰ کٔرِن یہِ ہسا یہِ رحم یِمن چیٖزن، یِمن انسانن نِش۔ نبی پاک سٕنٛدِس زمانس منٛز قرآن یہِ اوس یِوان لیکھنہٕ۔ لیکھنہٕ کتھ پٮ۪ٹھ اوس یِوان تِمن دۄہن؟ کاغذن پٮ۪ٹھ کِنہٕ کنٮ۪ن پٮ۪ٹھ؟ کنٮ۪ن پٮ۪ٹھ کِنہٕ کاغذن پٮ۪ٹھ؟ یہِ بوٚڑ پل کُس تُلہِ یِتھ کٔنۍ اَتہِ وٕچھ قرآن شریف پَرِ؟ تۄہہِ توٚرُو کتھ فِکرِ؟ یہِ کرِ گۄڈٕ اللہ اکبر، کِنہٕ یہِ رٹہِ گۄڈٕ کیٛاہ؟ اَسہِ نا کنہِ، یہِ اوس یِوان کنٮ۪ن پٮ۪ٹھ لیکھنہٕ۔ حالانکہ تُہۍ وٕچھِو یہِ کۭژاہ جسارت چھِ۔ ذکوان چھا دورِ نبویس منٛز امامت کران حضرت عائشہ رضی اللہ تعالیٰ عنہس؟ امہِ پتہٕ بوزو تیٚلہِ تُہُنٛد اعتراض، کنہِ پلن پٮ۪ٹھ اوس یِوان لیکھنہٕ۔ نمبر 1۔ نمبر 2، کیٛاہ دورِ نبویس منٛز اوسا خٲلی یِوان کنہِ پلن پٮ۪ٹھ لیکھنہٕ؟ تُہۍ وٕچھِو، یہِ چھِ کِتاب حظ ییٚتھَن علوم القرآن تقی عثمانی صٲبٕنۍ۔ اگر بہٕ باقیَن، یہِ ہسا یہِ قرآن کٮ۪ن جمع، یُس زَن قرآنُک یعنی جمع گژھنُک یہِ ہسا یہِ ترتیٖب چھِ آمٕژ، ترٛےٚ ادوار چھِ اَتھ آمٕتۍ۔ اگر بہٕ بدل کُنہِ کِتابہِ پٮ۪ٹھ نقل کرٕ، مُمکِن یہِ دَپہِ ہے، نہ حظ، مےٚ چھُے نہٕ اَتھ پٮ۪ٹھ یہِ یقیٖن کینٛہہ۔ تُہۍ وٕچھِو، تقی عثمانی صٲب چھُ لیکھان کہِ دورِ نبویَس منٛز اوس کَتھ پٮ۪ٹھ یِوان لیکھنہٕ؟ پتھر پر، چمڑے پر، کھجور کی شاخوں پر، بانس کے ٹکڑوں پر، درخت کے پتوں پر، جانور کی ہڈیوں پر۔ البتہ کبھی کبھی کاغذ کے ٹکڑے بھی استعمال کیے گئے ہیں۔ اور بہٕ چھُس حوالہٕ دیُتمُت أمۍ عمدۃ القاری ہُنٛد۔ نمبر 1۔ نمبر 2، یہِ وَنُن کہِ تَتہِ اوس خٲلی یہِ ہسا یہِ کَنٮ۪ن پٮ۪ٹھ یِوان لیکھنہٕ، یِمن باقین پٮ۪ٹھ اوس نہ یِوان لیکھنہٕ، چمڑس پٮ۪ٹھ اوس نہ یِوان لیکھنہٕ، کاغذ تہِ اوس نہ بعض اوقات استعمال گژھان۔ نعوذ باللہ، یہِ چھُ تُہُنٛدُے عٲلِم لیکھان۔ نمبر 1۔ نمبر 2، ذکوانن کٔرا دورِ نبویس منٛز امامت حضرت عائشہ رضی اللہ تعالیٰ عنہس؟ یا یِتھے پٲٹھۍ ؤنۍ تو مےٚ تُہۍ، ذکوان چھُ گُزریومُت واقعہ حرہس اندر، تٔتھۍ اندر چھُ تِمن وفات سپدیومُت۔ اچھا، مےٚ ؤنۍ تو تُہۍ، قرآن مجید ییٚمہِ ساتہٕ حضرت عمر رضی اللہ تعالیٰ عنہ تہٕ ابو بکر صدیقن جمع کوٚر رضی اللہ عنہ، ییٚلہِ تِمو جمع کوٚر، تِمو کوٚرا کنہِ پلن، یُس زن دۄن گتن منٛز آو جمع کرنہٕ، سُہ آوا دۄن کنہِ پلن منٛز جمع کرنہٕ؟ انا للہ و انا الیہ راجعون۔ امہِ پتہٕ حضرت عثمان رضی اللہ تعالیٰ عنہ ییٚمہِ ساتہٕ زن ستن قراتن، ستھ قرات باقٕے انہِ اور أکسٕے قراتس پٮ۪ٹھ قرآن جمع کوٚر، سُہ آوا کنہِ پلس پٮ۪ٹھ جمع کرنہٕ؟ انا للہ و انا الیہ راجعون۔ یہِ چھُ خٲلی دفاع پننِس فقہس کرُن۔ ابو حنیفہ رحمہ اللہ سٕنٛدِ أکِس قولس دفاع کرنہٕ خٲطرٕ کۭژاہ چھِ یِم گُستٲخی کران، کۭتیاہ چھِ یِم سلف صالحینن ہٕنٛزن نمازن پٮ۪ٹھ اٹیک کران۔ یہِ چھِنہٕ گژھان۔ اگر اکی ساتہٕ ونہِ ابو حنیفہ رحمہ اللہ، یِمو چھِ یہِ کتھ کٔرمٕژ، مگر اسلافن مُخٲلِف چھِ یہِ، یہِ نہ سا مانو نہٕ أسۍ کینٛہہ۔ کہِ حجازی صٲب تہِ چھُ ونان جٲیز ہسا چھُ، طارق مسعود صٲب تہِ چھُ ونان جٲیز ہسا چھُ، مگر یِم چھِ کینٛہہ آسان کینٛہہ مُفتی تِتھۍ تہِ، أمِس چھُس بہٕ گُزٲرِش کران، یہِ زن یِم یہِ ہسا یہِ بھاشن چھُ ونان آسان، یِم اگر یہِ چُٹکُلن تام تھاوِ ہا، یہِ ہسا یہِ محدوٗد، لوٗکن اوس انٹرٹینمنٹُک اکھ موقعہٕ یِوان ییٚمہِ سۭتۍ تِمن چُٹکُلو سۭتۍ۔ مگر ییٚمہِ ساتہٕ زن یِم قٕسمٕچ کتھٕ چھُ کران، ہمیشہِ چھُ یہِ فتنہٕ تُلان، ہمیشہِ چھُ یہِ فساد تُلان، یتھ منٛز زن یہِ سلف صالحینن کٲنٛسی پٮ۪ٹھ چھُ نظر تھاوان، خٲلی فقہ حنفیس دفاع کران۔ اللہ تعالیٰ دِیِن اَسہِ وننہٕ کھۄتہٕ زیادٕ مطلب توفیق۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔